السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیتن تۄہہِ تہٕ اَسہِ پننِس حِفظ امانس منٛز۔ تۄہہِ چھِ پتہ زِ کینٛہہ دۄہ برونٛہہ أنۍ مےٚ تۄہہِ باپتھ گازرِ حلوٕچ رمضان سپیشل ریسپی، تہٕ یُس زن مےٚ مِلک میڈس پٮ۪ٹھ بنٲو۔ گازرِ حلوٕچ سۄ ریسپی کٔرٕو تۄہہِ واریاہ پسنٛد۔ کینٛہہ ویور ٲسۍ تۄہہِ منٛز تِم تہِ یِمو زن گۄڈٕنِچ لٹہِ وُچھ زِ گازرِ حلوس منٛز چھُ مِلک میڈ یِوان استعمال کرنہٕ، تہٕ تِمو ییٚلہِ ٹراے کٔر تہٕ تِمو تہِ کوٚر یہِ گازرِ حلوٕ سٮ۪ٹھٕے پسنٛد۔ آز چھِ مےٚ أنمٕژ تُہنٛدِ باپتھ بچن تہٕ بڑٮ۪ن ہٕنٛز اکھ پسندیدٕ ریسپی، یتھ زن شاہی ٹُکڑا چھِ ونان۔ اتھ منٛز چھُ مےٚ استعمال کرُن برٛیڈ علاوٕ یہِ گٮ۪و تہٕ بیٚیہِ عرقِ گُلاب فلیور باپتھ، تہٕ امہِ علاوٕ ہٮ۪کو أسۍ اتھ منٛز پنٕنۍ من پسنٛد ڈراے فروٹ تہِ استعمال کٔرِتھ۔ ییٚتٮ۪تھ چھِ مےٚ نِمٕتۍ کاجوٗ، کِشمِش، بادام تہٕ بیٚیہِ پِستہٕ۔ امہِ علاوٕ چھُ یہِ زعفران، یہِ تہِ چھُ اتھ کلرفُل بناوان تہٕ بیٚیہِ چھُ اتھ منٛز جان فلیور یِوان۔ امہِ علاوٕ چھِ یِم قہوٕ ٲلہٕ، یتھ أسۍ الایچی پوڈر چھِ ونان۔ وۄنۍ گوٚو، یِم کرٕ بہٕ سکِپ اتھ منٛز، یِم چھِنہٕ مےٚ استعمال کرنہِ کینٛہہ۔ تہٕ امہِ علاوٕ چھُ مےٚ یہِ دۄدٕ ہن نِمٕژ، تہٕ أسۍ ہٮ۪کو گوٚو دۄد اتھ منٛز جان پٲٹھۍ استعمال کٔرِتھ یا مزید کانٛہہ تہِ اوم دۄد اتھ منٛز استعمال کٔرِتھ۔ یِمو انگریڈینٹو علاوٕ یُس اکھ خاص تہٕ سپیشل انگریڈینٹ چھُ، سُہ چھُ یہِ نیسلیُک مِلک میڈ۔ بسم اللہ کٔرِتھ کرو وۄنۍ شروع تہٕ أسۍ بناوو آزٕ شاہی ٹُکڑا۔ مےٚ چھُ اکھ اکھ برٛیڈ پیٖس تُلُن تہٕ اتھ چھِ مےٚ یِم اَنٛد کَرٕنۍ کَٹ، یُس اَتھ یہِ دٔنٛدٕر چھِ آسان۔ اَمہِ پَتہٕ چھِ مےٚ اَتھ منٛزَس تہِ خاش دیُن تہٕ اَتھ چھِ مےٚ ترٛکونَل کَرٕنۍ زٕ پیٖس، یعنی کہِ یِم بہٕ اَتھ پیٖس بناوٕ، تِم گژھن ٹرٛینٛگل شیپہِ ہٕنٛدۍ بَنٕنۍ۔ چوٗنٛکہِ ماہِ رمضانَس منٛز چھِ سٲری کَم وقتَس منٛز بَنَن واجنہِ جان جان ریسپی تلاش کران، یِم زَن بَناونَس منٛز سٮ۪ٹھٕے آسان آسَن تہٕ امہِ علاوٕ آسن سٮ۪ٹھٕے مزٕدار تہٕ ذائقہٕ دار، یعنی کہِ یِمو سۭتۍ افطارن سارنٕے ہُنٛد دِل گژھِ خۄش۔ اس لیے أنۍ مےٚ تُہنٛدِ باپتھ آز یہِ آسان تہٕ مزٕدار ریسپی، یتھ زن ناو چھُ شاہی ٹُکڑا۔ یہِ ہیٚکِو تُہۍ عیٖد پٮ۪ٹھ تہِ بنٲوِتھ۔ اتھ چھِ بٔڑۍ کیو لۄکٕٹۍ سٲری سٮ۪ٹھٕے پسنٛد کران تہٕ أسۍ ہٮ۪کوکھ امہِ سۭتۍ مہمان تہِ رنٛزنٲوِتھ۔ یپٲرۍ کِنۍ چھِو تُہۍ وٕچھان زِ سٲری برٛیڈ پیٖس کٔرۍ مےٚ تیار تہٕ وۄنۍ تُلۍ مےٚ یِم یتھ پلیٹس پٮ۪ٹھ تہٕ امہِ پتہٕ چھِ مےٚ وۄنۍ دوٚیِم سٹیپ نیُن، یتھ منٛز مےٚ یِم فرٛاے چھِ کرٕنۍ۔ امہِ باپتھ ترٛوو مےٚ یتھ تایہِ منٛز گٮ۪و۔ گٮ۪وس منٛز یا تھَنہِ منٛز ہٮ۪کوکھ أسۍ یِم برٛیڈ پیٖس فرٛاے کٔرِتھ۔ وۄنۍ یُتھُے یہِ گٮ۪و کارنہٕ یی تہٕ بہٕ کَرَکھ یِم برٛیڈ پیٖس اَتھ گٮ۪وَس پٮ۪ٹھ فرٛاے، تہٕ یِم چھِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ، یِم گژھن کرٛسپی بَنٕنۍ۔ ییٚلہِ یِم برٛیڈ پیٖس پوٗرٕ کرٛسپی بَنَن، تیٚلے یی تۄہہِ پَتہٕ اَتھ شاہی ٹُکڑاہَس خاص لُطف۔ وۄنۍ ییٚلہِ یِم اَکہِ اَندٕ فرٛاے گژھن، تہٕ اَمہِ پَتہٕ دِمو یِمَن دوٚیمہِ اَندٕ تہِ پھیُر۔ پھیُر پھیُر دِوان کَروکھ اَصٕل پٲٹھۍ تیار تہٕ اَمہِ پَتہٕ تُلوکھ اَمہِ گٮ۪و منٛزٕ تھوٚد تہٕ یِتھَے کٔنۍ چھِ مےٚ باقٕے سٲری برٛیڈ پیٖس فرٛاے کَرٕنۍ أتھۍ گٮ۪و ہٕنۍ پٮ۪ٹھ۔ وٕچھتو، وۄنۍ کٔرۍ مےٚ یِم سٲری برٛیڈ پیٖس فرٛاے۔ فی الحال تھاووکھ وۄنۍ یِم فرٛایڈ برٛیڈ پیٖس سایڈَس کُنَتھ تہٕ یَپٲرۍ کِنۍ ترٛاوو یَتھ تایہِ منٛز دۄدٕ ہَن۔ ییٖتیٛاہ برٛیڈ پیٖس مےٚ نی شاہی ٹُکڑا بَناونہٕ باپَتھ، اَمے حِساب چھُ مےٚ دۄد تہِ نیُن۔ تقریٖباً نیوٗ مےٚ 5 پاوٕ دۄد۔ تہٕ یہِ دۄدٕ ہَن چھِ مےٚ بالکل اَصٕل پٲٹھۍ کارٕنۍ۔ 5 مِنٹَن گرٛٮ۪کناونہٕ پَتہٕ چھُ مےٚ وۄنۍ اَتھ منٛز کَرُن یہِ نیسلیُک مِلک میڈ استعمال۔ ییٖژاہ دۄدٕ ہَنہِ منٛز چھُ مےٚ اَکھ ٹِن مِلک میڈ استعمال کَرُن۔ چوٗنٛکہِ مےٚ چھُ اَتھ منٛز اَکھ ٹِن مِلک میڈ استعمال کَرُن، اس لیے چھُنہٕ مےٚ اَتھ منٛز کھنٛڈ ترٛاوُن کینٛہہ، کھنٛڈ چھُ مےٚ کوٚرمُت سکِپ۔ تِکیٛازِ ییٚلہِ مِلک میڈ چھِ استعمال کَران، کھنٛڈٕچ چھَنہٕ روزان جایی۔ مِلک میڈ چھِ اَتھ کرٛیٖمی ٹیکسچر دِنہٕ علاوٕ سپیشل ٹیسٹ دِوان۔ اَمہِ سۭتۍ چھِ یہِ شاہی ٹُکڑا سافٹ، کرٛیٖمی تہٕ مَزٕدار بَنان۔ تیوٗتاہ مَزٕدار زِ اِنسان چھِ دَپان، کھٮ۪وٲنی روزہو یہِ شاہی ٹُکڑا۔ پوٗرٕ اَکھ ٹِن مِلک میڈ رَلاونہٕ پَتہٕ تھاوٕ بہٕ اَتھ کھَلَن کھَلَن جٲری۔ یہِ دۄد گژھِ ہَنا مۄٹُن۔ تہٕ اَمہِ علاوٕ چھِ مےٚ اَتھ سۭتۍ وۄنۍ بیٚیہِ تہِ کینٛہہ چیٖز استعمال کَرٕنۍ۔ گۄڈٕنٮ۪تھ ترٛاووس وۄنۍ یِم ڈرٛاے فرٛوٗٹ۔ تہٕ یِم ڈرٛاے فرٛوٗٹ ترٛاونہٕ پَتہٕ چھِ اَتھ گرٛکھ گرٛکھ دِنۍ، تیٖتِس کالَس زِ یِمَن ڈرٛاے فرٛوٗٹَن ہُنٛد ٹیسٹ گژھِ اَتھ دۄدَس منٛز یُن۔ اَتھ چھِ مےٚ تھاوٕنۍ کھَلَن کھَلَن جٲری، ییٖتِس کالَس یہِ مٔزیٖد تہِ ہَنا مۄٹہِ۔ وٕچھتو وۄنۍ کینٛہَن مِنٹَن کھَلَن کھَلَن جٲری تھاونہٕ پَتہٕ مۄٹیو یہِ دۄد۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو یہِ کیُتھ کرٛیٖمی بَنیو۔ وۄنۍ چھِ مےٚ اَتھ منٛز کَرُن یہِ زعفران استعمال۔ زعفران سۭتۍ چھِ اَتھ جان فلیور تہٕ بیٚیہِ کَلَر یِوان، تہٕ بیٚیہِ چھُ زعفران پرٛٮ۪تھ کُنہِ میٖٹھِس چیٖزَس جان بَناوان۔ تہٕ اَمہِ علاوٕ چھُ مےٚ یہِ عرقِ گُلاب اوٚنمُت، اَمِکۍ چھِ مےٚ اَتھ کینٛہہ ڈرٛاپ ترٛاوٕنۍ۔ تہٕ اَمہِ پَتہٕ دِموس کھَلَن کھَلَن تقریٖباً 1 مِنٹَس۔ تہٕ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، اَتھ کیُتھ کرٛیٖمی ٹیکسچر آو۔ وۄنۍ چھِ یِم فرٛایڈ کرٛسپی برٛیڈ پیٖس تہہ بہ تہہ لاگٕنۍ یَتھ باولہِ منٛز، بالکل آرام سان تہٕ طریٖقہٕ سان۔ تہہ کمپلیٖٹ گژھنہٕ پتہٕ چھُ وۄنۍ اَتھ یہِ دۄدُک مِکسچر ترٛاوُن، بسم اللہ کٔرِتھ، بالکل آرام سان۔ تہٕ اَسہِ ییٖتیٛاہ تہہ آسَن بناوٕنۍ، یعنی کہِ یُتھ أسۍ یژھو بناوُن، تہٕ تیُتھ ہٮ۪کو أسۍ بنٲیِتھ۔ پرٛٮ۪تھ کُنہِ تہَس پٮ۪ٹھ چھِ اَتھ یہِ مِکسچر ترٛاوُن۔ اَسہِ چھُ ییٚتٮ۪ن زٕ تہہ وول بناوُن تہٕ دوٚیِم تہہ تہِ لاگہٕ بہٕ اَتھ یِمن برٛیڈ پیٖسن ہُنٛد۔ وۄنۍ گوٚو، اگر ترٛےٚ تہہ وول، ژور تہہ وول آسہِ بناوُن، تیٚلہِ ہٮ۪کو أسۍ تَمے طریٖقہٕ پرٛٮ۪تھ کُنہِ تہَس پٮ۪ٹھ کَنۍ یہِ مِکسچر ترٛٲوِتھ۔ یہِ مِکسچر ترٛاونہٕ پَتہٕ چھُ یہِ فرٛجَس منٛز تھاوُن تقریٖباً 1 گھنٹَس، تاکہِ یہِ گژھِ ٹھنٛڈٕ تہِ، بیٚیہِ گژھِ یہِ کرٛیٖمی مِکسچر یِمن کرٛسپی برٛیڈ پیٖسن منٛز ہنا جذب۔ تقریٖباً دیُت مےٚ اَتھ 1 گھنٹَس فرٛجَس منٛز ریسٹ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ نِمو ڈرٛاے فرٛوٗٹو سۭتۍ یہِ گارنِش۔ مےٚ چھِ نِمٕتۍ یِم چاپڈ پِستہٕ۔ اَمہِ علاوٕ چھِ مےٚ نِمٕتۍ کینٛہہ گُلابَن ہٕنٛدۍ ؤتھٕر، تِم تہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ۔ وٕچھتو وۄنۍ تُہۍ، مِلک میڈَس پٮ۪ٹھ بنومُت سپیشل تہٕ مَزٕدار شاہی ٹُکڑا چھُ بالکل تیار۔ یہِ چھُ افطار باپتھ یا عیٖد باپتھ سپیشل سویٖٹ ٹرٛیٖٹ۔ یِژھٕ 100 کھۄتہٕ زیادٕ ریسپی میلن تۄہہِ مِلک میڈ چہِ ویب سایٹہِ پٮ۪ٹھ تہِ، یِمن منٛز زن کھیٖر، پُڈِنٛگ تہٕ کیک قٲبلِ ذِکِر چھُ۔ تُہۍ ہیٚکِو وِزِٹ کٔرِتھ www.milkmaid.in۔ وۄنۍ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ یِژھٕ مزیٖد ریسپی چھِو یژھان وٕچھنہِ، تیٚلہِ کٔرۍتو سٲنۍ یوٗٹیوب چینل سبسکرایب تہٕ پیج کٔرۍتو فالو، تاکہِ یِنہٕ واجنٮ۪ن سپیشل ویڈیوَن ہٕنٛز نوٹیفکیشن آسن تۄہہِ تام بر وقت واتان۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔